نحمده ونصلي على رسوله الكريم اما بعد قال الله تعالى في الكلام المجيد والفرقان الحميد اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وذكر فان الذكرى تنفع المؤمنين وقال النبي صلى الله عليه وسلم بعثت معلما او كما قال عليه الصلاه والتسليم صدق الله العظيم سامعین محترم السلام علیکم ورحمۃ اللہ وبرکاتہ شاید زن باسا اوترے آیا جماج ثانی آج ترو کے ٹو جماج ثانی امہ مطلب گو واریا کم ٹائم روز تو خیر ونن چھ یہ زندگی ختم انسان سنز گسان چاہے اندر آس چاہے نبر آس چاہے گر بی یا وانس پہ بی چاہے کر کی یا نہ کر زندگی مکل یم گئی دنیا مز تم زندگی ہند اختتام گو نا کی ام اعتبار مگر اختتام گو ام اعتبار یہ تم اس بود باش اس سے اس کرا مگر یاد گھس تاؤن سہن اختتام زندگی کی سہن ابتدائی زندگی تم پت کیاز یل مر انسان ظاہری تم پت قرآن ونان پت مرن زان پت ہمیشہ ہمیشہ خاطر تمس روزن ابدن ابدا زندگی گزار تر زندگی من سمجھو یاد رضا اگر آسن کرم حاصل رضامندی واجی اگر آسن یہ گزرم یہ معمولی زندگی تیل آس کامیاب تو کامران تیل آس تت ہر طرف خوشی ہند اعلان تیل آس تت ہر طرف سرخ روئی تو رتری رتر میلان اور خدا نخواستہ خدا نخواستہ یت کم ٹائمس اگر اوسن کورمت زیا اگر یہ کم ٹائم اوسن ضائع کورمت اور تیل آس ابدن ابدا اور واریاہ ٹائمس خسارے تو خسار وچن اس لیے بزرگو دوستو مے تو تہ خاطر ای زیادہ چینوی وری چن اچھا ام برون اس لاک ڈاؤن آسا مثلا کی لاک ڈاؤن باسیو باسیو لکن اس گر بند اس گئی درماند گئی ٹھیک باسیو کی یہ باسان خبر کی تنگی حض گئی پریشانی حض گئی گرس مز گئی بند گو لاک ڈاؤن گوا یا نو گوا اوسا یا نو اوسا ام باوجود چی وری گزران ام باوجود چی وقت گزران وقت چند کئی سن انتظار کران کی خیر ایسو سبق چلا اوتر استنجا تو استنجے آداب تلزونی بائشا استنجا استنجے کیا آداب استنجوک بہترین طریق چھ بہترین طریق چھ کہ انسان کر کن تس جائے یت سنر آس کیا سنر آس فرض کرو اصل میں رسول رحمت صلی اللہ علیہ وسلم و ام بیانات اور احادیث مجھ اس بیان سہ عرب سرزمین تو تم احوال تو ملحوظ اس میں تو طریق کیا تس جائے گھس کر یم آئی تت آئی الود آئی زمین تاکہ اور چھک ان امس واپس کی کت دن سمجھ چھکو نش بچنے خطرے کی مے کرا عرض کہ عذاب قبر قبر ہند عذاب یت وارین وجوہات پہ آس وارین وجوہات پہ آس کیسن قبر آس پوش زن شیری اور کیسن قبر آس سیاہ چاہ گو اس کا مطلب یہ ہے کہ کنس خدا نخواستہ خدا نخواستہ قبر ہند عذاب نش بچین خدا تعالیٰ قبر ہند عذاب نش بچین اللہ تعالیٰ کرین حفاظت سٹھا کروٹ اس مسئلہ نیس مول بکار نیس موج بکار نی بن بکار نی بوئے بکار کنس بکار کہیں تاکہ پنی عمل بکار میرے بزرگو دوستو عرض اس کرن رحمت نبی صلی اللہ علیہ وسلم فرمو یت واریاں وجوہات آسن قبر ہند عذاب تتت آسن بڑی وجہ تمک یہ کہ قبر ہند عذاب آس بربنائے پیشاب کو قطروں نش نہ بچنک وجہ
لہذا کب امہ نش بچنہ خاطر بہترین طریق یہ کہ انسان کر استنجا آبریز ہے تتن پیشاب کر تتن یتن امس انسانس اطمینان دس کیا ون میں اطمینان دس دویم چیز یہ ہے کہ بہت دے صحیح پٹ امن سان اور تریم چیز اس یہ کھائی اس بن مش آس تاکہ عیس تو اور عیس نک واپس کی میں کیز ون یہ بہت دے کن جائے تس جائے یتن یہ قرار سان بہ سی ون گریس پہ یہ ووتو تہ ام برو یہ سبق پارا وال شال شن یل انسان بازر پکان امس پیو فش کر تقاض پیشاب کر پیوس تقاض پت بیوٹ یہ کنس ہندس دکانس چھائی کت پہ بی گڈ زین اگر دکاندار یور آو شاید لچھ تس نم شاید گم تنم بر تنم اد ونس ہے کیاز ونس نا اس لیے کہ بیان کور جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرموک اکس موقس پہ تہ پتہ زخص ہاں کس شخص زخص یم خدائے سند لنتک بن مستحق کیا یم خدائے سند لنتک بن مستحق صاحب صبح کور عرض یا رسول اللہ صلی اللہ علیہ وسلم تم کم حض آسن روایتس مز رسول اللہ صلی اللہ علیہ وسلم فرمو وما اللہ انان کم آسن تم رسول اللہ صلی اللہ علیہ وسلم فرمو الذی یتخلا فی طریق الناس او فی ظل یم پنن کشر پہ پنن سطر آسن کھولا یم تم جائے آسن بہوان استنجا کرن حاجت بشری کرن خاطر قضائے حاجت کرن خاطر قدر فی طریق الناس لوگوں کی گزرگاہوں میں مے ون تہ اوتر تہ اسلام چھ ادب ہچنا صاف چھ تیل ون کہیں یپر حل چھ کی کورمت تیل یل یہ چیز آو فرموک یس کنس ہز وت مز گزرگان مز لکن ہز گزرن جائے یس ام آئی پامال کر مستعمل کر اور پت تت یت خل ناس مراد یت یس ہسا انسان پن یہ سطر کھول اور تتن بیس کشر پہ استنجا کرن یا فی ظلہم فرموک یا تہ آس کر استنجا تت جائے یت سائی جائے آس بروہ آسان لگم زمینداروں زمینس پہ کن جائے ویر تک آسان یہ یہ تھک پینڈ یل پتہ آس گرم آسان پھل رون ول کھسان ہور نند کر وول ات بہان ات آس بت موڈ کھان سیود پہ صاف جائے بیس اتنی نمائ سید پہ بیان کور محمد رسول اللہ صلی اللہ علیہ وسلم فرموک اتس انسانس آس خدا سند غضب کپر یہ خدا سز رحمت کیوں ام بج غلطی کرم کرن لکن ہز وت مستعمل کیا کر لکن ہز وت مستعمل ہچنے چیز ام گھن پن شرین ون ام گھ پنس بچس تہ ون کیا اتی آس بہان وتہ پہ پیشاب کرنے خاطر کی اتی آس بہان تس جائے پیشاب کرنے خاطر کی جہاں سے لوگوں کو گزرنا ہو تم سات تعجب گسان یل نیران گلیو مجھ پہ چھ یپر تک یپر تو اسلام ادب ہچنا یہ کم بسان مسلمان چھ یہ ادب تہ آمت بیسک بنیادی ادب تھی اور دم فرمو یم ہس سائس من سائے گو کھانے جائے یت انسان تھک دے یت انسان تھوڑا قرار آسے کر تس جائے کریز استعمال ام آئی کر مستعمل سر فرمو رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ سن غضب اتن انسان لہذا پانس تہ پن پان تہ بچاؤ اور پنس عیالس تہ آسو یہ چیز سبق دیوان آز جدید طریق چھ لیکن یہ ون مے تمے موجود یل لباس گس تمیز کہین یل تم لباس لوگ کپڑ بے پٹ تمس پیشاب کر تمس زپ مسا مسا وسا تر بن مے ونو تہ صاف اوتر تمس ہنیا کھان اسلامس مہ چھ لباس جواب چھس ات کیا تیت لباس یت مہ بہنس مز
کریک گژھی کینٛہہ، یتھ منٛز نہٕ بہنس منٛز سٹریچ گژھی کینٛہہ، یتھ منٛز نہٕ چٲنۍ آزایہِ مستوٗرہ نٔنۍ گژھن کینٛہہ، سُہ کُس لِباس گوٚو یتھ منٛز چون پُشت نیرِ نوٚن؟ اور اس وقت بدتمیزی کی حد ہوتی ہے، ییٚلہِ خدا نہ خاصتہ عظیم جوان، کالِفایڈ جوان، تٔمِس چھِ ییٚلہِ شٲٹ آسان گٔمٕژ پینٹ منٛز نیبر، اس کا پُشت نظر آتا ہے، ژٕ چھا وَنان توتہِ پانَس اِنٹلیکچُوَل؟ اسلام چھُنہٕ یہِ ہیٚچھناوان، اسلام ہیٚچھناوان تمیٖز، سلیٖق ہیٚچھناوان، تہذیٖب ہیٚچھناوان، کَتھ چھا دِوان سَمجھ؟ اس لیے لِباسُک تہِ چھُ صحیح اہتمام کَرُن، تیُتھ لِباس لاگو یَتھ منٛز نہٕ مےٚ بیٚہنَس منٛز گژھِ پرابلِم کِہینۍ، وۄتھنَس منٛز گژھِ پرابلِم کِہینۍ، کیازِ بہٕ چھُس مُسلمان، اور پَتہٕ مُسلمانَس چھا پاک روزُن صرف نِمازِ خٲطرٕ؟ جواب چھُ نہ، ہرگِز نہٕ. کٲشِر پٲٹھۍ وَنان دَپان موت حظ چھُ اَٹل، اگر نہٕ استنجا تہِ چھُم نہٕ کوٚرمُت کِہینۍ تیٚلہِ یہِ درٛاو موت آو، أمِس نِش اَنان فِرِشتاتی مٔکریلسٕے منٛز. مُسلمان چھا ناپاک روزان؟ مُسلمان چھُ پاک آسان، مُسلمان صاف سُتھرٕ آسان. تہٕ عرض کوٚرُم تَوَے، استنجا گژھِ تِژھ جایہِ کَرُن یَتَس نہٕ أمِس چھِکھ یی کینٛہہ، استنجا گژھِ تِژھ جایہِ کَرُن یَتَن یہِ بٔہِتھ ہیٚکہِ صحیح پٲٹھۍ، استنجا گژھِ تِژھ جایہِ کَرُن یَتَن أمِس قرار یی صحیح پٲٹھۍ. خیال آسہِ خبر یی ما وٕنۍ کانٛہہ، بہٕ چھُس وَتہِ پٮ۪ٹھ بِہِتھ، واریاہ چیٖز گژھان وَتہِ پٮ۪ٹھ بیوٗٹھ، پَتہٕ چھِ آسان اوٚڑ فِش تٔمِس یَزارَس اوٚڑ آسان کیٛاہ تَنا پٮ۪نٛٹ پوٚکلونَس سۭتۍ ہٮ۪کان اوٗرِتھ. اِسلام چھُ کیُتھ؟ اِسلام چھُ تہذیٖب ہیٚچھناوان، یہِ چھُ تہذیٖب وٲلِس نبی سُنٛد طریٖق، تَتھ اوس ناو محمد رسول اللہ. اَکھ دوٚیِم چیٖز بیان کوٚر جِنابِ نبی اکرم صلی اللہ علیہ وسلمو، فرمووُکھ حقوٗق چھِ، صرف چھِنہٕ اِنسانَن ہِنٛدۍ حقوٗق کٔرمٕتۍ نبی صٲبَن بیان کینٛہہ، بٔلکہِ جانوَرَن ہِنٛدۍ حقوٗق تہِ چھِکھ بیان کٔرمٕتۍ. جانوَرَن ہِنٛدی نہٕ کِہیٖنۍ، جانوَر چھِ اَسہِ سۭتۍ آسان، پٮ۪ٹ مانوٗز آسان. فرمووُکھ جِناتَن تِم مخلوٗقُک یُس مخلوٗق نہٕ اَسہِ سۭتۍ مانوٗز تہِ ہیٚکہِ گٔژھِتھ کِہیٖنۍ، فرمووُکھ تِمَن ہُنٛد تہِ چھُ حق. کیٛاہ حق کوٚرُکھ بیان؟ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کی رِوایت کَران کہِ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ اُمتِیو یاد تھٲیِو، بہٕ چھُسو تۄہہِ اوترٕ کَرے مےٚ رِوایت عرض، بہٕ چھُسو تۄہہِ تِتھٕے پٲٹھۍ ہیٚچھناونَس منٛز یِتھ پٲٹھۍ مول گوٚبرَس ہیٚچھناوان. اَنا لَکُم مِسلُل والِدِ وَلَدِہِ، فرمووُکھ بہٕ ہسا چھُسو تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ مول آسان گوٚبرَس خٲطرٕ. مےٚ وَنیو مول تہِ چھُنہٕ تِتھ پٲٹھۍ گوٚبرَس ہیٚچھناوان کیٚنٛہہ، دَوا سان مٲلۍ تہِ چھِنہٕ تِتھ پٲٹھۍ آزُک تام ہیٚچھنومُت اولادَس کینٛہہ یِتھ پٲٹھۍ ہیٚچھنٲیِتھ گٔے محمد رسول اللہ. کاش مُسلمان تَتھ تہذیٖبَس ہٮ۪ہن بیٚیہِ سام، صرف اِستِنجُک اَدب چَلان، اِستِنجا وٕنۍ کوٚرُے نہٕ اَسہِ وُزوٗ، فرمووُکھ اِستِنجا کَرٕنۍ وِزِ ٲسۍزیو نہٕ ہٮ۪وان آبریز، ییٚلہِ آسیو ہیوٚن، ییٚلہِ تُہۍ مِژ ٲسِو تِتھ پٲٹھۍ کَران اِستعمال، خۄشِک کَرنہٕ خٲطرٕ ٲسِو اِستعمال کَران، لا تَستَنجو بِالرَوْس ولا بالعظام، نہیں گوبر سے استنجا کرنا چاہیے، لیم سے استنجا کرنا چاہیے، تُلُن گُہۍ پھوٚل پتہٕ کرو استنجا، بھائی گندی چیٖز سے کہاں یہ جزابیت پاک ہوگا؟ مِژ چھِ فطرتن پاک تھٲومٕژ، مِژ چھِ پاک فطرت، یہِ گژھِ یاد تھاوُن، مِژ ہُنٛد خۄشک آسُن چھُ پاک، تَوَے گژھِ یاد تھاوُن. واریاہن چھِ مسٲیِل گژھان، مٲدانَس منٛز حظ پَرو نِماز، یَتَس حظ چھِ آسان یَپٲرۍ حظ آسان خبر کۭتیاہ چاروٲے گُپَن گُرۍ، کیٛاہ فرمو رحمتٕکۍ نبی صلی اللہ علیہ وسلمو؟ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ حکیٖم دانا، فرموُکھ زٔمیٖنُک خۄشک گژھُن چھُ تَمِچ صفٲیی ہِنٛز علامت. یِتھَے کِنۍ تہٕ وٕ بحث کَرٕنۍ، اَتھ تُلَے بہٕ بیل تہِ لاگَے بہٕ اَتَس، پَتہٕ وَنہِ اَتَس، پَتہٕ ہیٚچھنایَس شیطان وَسواس، دٔپِس ہُم پَر ییٚتہِ نِماز، بہٕ پَرَس ژیٖر سٲرسٕے گَرَس کُنُے، حالانٛکہِ پیشَن اوسُس پیشنہٕ کے وقتہٕ پَرُن، دِگر اوسُس دِگرٕ کے وقتہٕ پَرُن، اوس زٔمیٖنَس پٮ۪ٹھ، لیکِن بیان اوسُس کوٚرمُت رحمتِ نبی صلی اللہ علیہ وسلمو، چانہِ خٲطرٕ چھِ یہِ زٔمیٖن اَردو مساجِدا، نِماز نہ ترٛٲیزٮ۪ن، ییٚلہِ تُہۍ خۄشک وٕچھِو جاے نِمازِ سۭتۍ تہِ پٔرِو پَنُن. رسول اللہ صلی اللہ علیہ وسلمو فرمو ٲسۍزیو نہٕ اِستِنجا کَران گُہۍ پھلہِ سۭتۍ، اور عقل تہِ چھِ وَنان، یہِ کُس عقل گٔے؟ أکِس اِنسانَس چھُ پاک گژھُن، اور مُستعمل شاہِ سے خود کو کہاں وہ پاک کرے گا، ییٚلہِ نہٕ مُستعمل شاہِ، مُستعمل مانے گوٚو یوٗز شُدہ چیٖز، ڈِسپوزل، ییٚلہِ نہٕ تَمہِ سۭتۍ گژھِ پاک،
اور یوس ناپاس کیل سے درامت یوس بولو برائے کی شکل میں جانور سن درامت اس سے کب ان گئی پاس دراصل سے بچاؤنے کوش کرا پاس تم اس پانس پیٹ اس کے سے شکتی کے اس کے سمجھا دارا خوشن دیمی زیان از مار باشر مسلمان بیم چیز فرمو رسول اللہ صلی اللہ علیہ وسلم اردو سے گست کر ولا بالعظام اکیز منو اس لیے کہ میں ہوں نا رسول اللہ صلی اللہ علیہ وسلم یوں محب تو ما پنس امت سے محبت محبت کرنے والی ذات چھن کہیں یہاں کی وجہ قرآن وانا تما جزرو چکارا یعنی کائنات اس من سارے من جاد محبت ہو یوس حق چھتاوان سچ ذات محمد رسول اللہ ان نبی اولا بالمؤمنین من انفسی پنجو ذاتو کو جاد چو اہم کس پیغمبر صلی اللہ علیہ وسلم نے ذات اقدس وجہ پیغمبر صلی اللہ علیہ وسلم نے ذات اقدس کے ہر ایک بار امت اس خطی نفعی نفع ہو گوڑنو چیز فرمو ام موجود یہ استنجا لاغف کروں یہ سطری جائے یہ سطری جائے اگر ام بھی عطت خراش گو یا معمولی زخم لوگی چون نبی چینی ویسا امت اس ان آئے تکلیف واتنا ہوں گے کمال ہے خدا کی طرف نبی چن ایم ایت بات لکھتے ویسا شارعین کی ویسا اس لیے کہ ان سیدہ ہے زخم لگی ان سیدہ ہے لگی تروس نبی چن ایم ایت سوچا اور امت چن نبی صاحب نے دین اس پامال تو رکمڑ کر رہا امت تس چن نبی صاحب نے ذات اور تہنے عظیم انتیمن صفاتوں کا باصل حاضر کی تلکہ گا جی امت بار بار نقصان کرا نبی صاحب نے دین تلکہ گا جی مین تائن سے گا دینی دینی اعمال پامال ہم سے دین لٹتا ہے ہم سے چنوانت شعر دفعہ مشن چاہیں مشن رہزن سوال کے مشن رہزن پہ دل سے شکو کے بلکہ تیری رہبری کا سوال ہے یہ امت تو سو امتی یس نام تیس مسلمان یس قوم تیس مسلمانی ہیں یہ نبی مون پن نبی محمد رسول اللہ صلی اللہ علیہ وسلم اس کے ذریعے سے محمد رسول اللہ صلی اللہ علیہ وسلم کی ذات کو کوئی تکلیف نہیں اب ایک کا چھوئی جب ایک کا چھم یہ کہ میون نبی حیا یہ ایک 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 مسلم یا تے کی کا اعتراض ہی کرا مگر ذہن اس من تھا یل تو نبی چاہن مانا حیات تو سمجھ نبی صاحب نے سنتن پامری کری نبی صاحب نے طریقن پامری کری یوسف سے ذات نبویت واتنا تکلیف احساس کی حالانکہ حضور علیہ السلام کو اور سوچوں فرمو ان سے جو جان کر ہیں استن جا کہیں تکلیف ہوئی تھی بچھو سے یہ رسا میرے امت از یہ تکلیف ہوئی آہ دیم چیز فرمو کیا سے چھ ایک دا آئی ایک دا آئی اصل سے مجھ حدیث کے ایک دا آئی جنات مہت اخ وفد آئی عرض کرو در خدمت رسول اکرم صلی اللہ علیہ وسلم کہ حضرت ایم چھ کران گڑ بڑ یعنی انسان ذات چھ کران گڑ بڑ کہ حضرت کیا گڑبڑ کیونکہ تکوز دسا ہر فرس کو پیغمبر صلی اللہ علیہ وسلم ہم چھ گڑبڑ کران آخ چھ کران سنو سے کسی جا سن سے کسی جا کرن چھن جائیں اس کے آج ہی ان آئے سمجھ کی کہ مودان من سہران من کم گتا ان آئے گا لیکن یہ چھ نظام موجود اسلام چھ اخلاق قانون ونا اور قیامت کے صبح سائیں ونا دویم فرمو آئے دبک آخر چھ سی ہم گڑ بڑ کرا لکھنا آن دیچ ارجن کرا گڑ بڑ یہ گئی کمانون یہ ہم کہ ہون اڑی یہ ہون اڑی چھنی آتا مطلب یہ اڑی جا سے نیبر کہاں یہ گئی سمجھون اخ مخلوق خدا تعالیٰ سے مخلوق وہ گئی کرو سے مزائی وہ روز نے دستر خان دنوں کی مزائی دبی اللہ دستر خان ہی روز تو دستر خانوں مزائی کا پر روز رائنن گرن سوائی سے برکت سس موج بین تم دوس کمے آسان تم اوس آسان اینم یہ کورم بات شور مت پتہ اوس آسان بات پھر ترو مت نبر سے چھیت موئی سس تا تصور کرا مخلوق سے گئی میونی عیال کے الخلق عیال اللہ خدا اس مخلوق سے واریا تم کھنا تم جانور شاید تمن ہن سے یہ آج کا سیری پوری کرتا بے اس پتہ آئیسان یہ یہ دسر ایک دسر خان پیچھان ہو جائے پتہ سے دسر خان ہم تو لائیں پتہ سائرس ہوا یہ دنیا
دستبینن بنایے دستبین اس بنا نظام بدل یہ نظام شوئب نہ نظام شوئب سوئی کوئی جس نظام غیب گو محمد رسول اللہ ان سے بنا اس آلس واریا یاد تھا جو ان سے بنا مسلمان واریا آلس ان اس روز صدقوں کے مزاج ان اس روز دینوں کے مزاج ان اس روز لینے کا مزاج صرف فرموک اڑج سے گشت استنجا کروں علت کے بیان کرے محمد عربی صلی اللہ علیہ وسلم فرمو ولا بالعظام اور نہیں ہڈیوں سے استنجا کرنا چاہیے اس لیے فانہا زاد اخوانکم من الجن یا سے چھو زاد زاد معنی وہ غذا یا سے چھو تہندین برادر تہندین باین یعنی اخ زور چھو سکھ اخ کائنات چھو سکھ کس جناتن ہوں جو زور چھو تی پس فرمو تہند برادر جناتن ہند غذا چھ یہ ام سو نا گڑبڑ یہ ازو نا استعمال اس جائے کی وہ کیا وہ حصہ وپر سمین پہ وپر سکان پہ تل دکان سائے تل نہیں پہ اسلام چھ یہ ہسنا کی سائی جائے یا کھانا بزرگ آس جائے پیشاب کرنے خاطر بہن سٹھا منع یہاں تک کہ ایسے آدمی کو لانت کا مستحق کہا سٹھا گھر احتیاط کرن سٹھا گھر احتیاط کرن تس معاشرس کت این رحمت یس معاشرس من خدا نہ خاصہ ان آیت مزاج اس آئے دن چلا اور دین تو ان حدیث سے فکرے میں تو بہرحال یہ کا فکر رسول اللہ صلی اللہ علیہ وسلم فرمو اہم غذا انتظام چھ یعنی یہ سے اس من غذا بس کر عرض ام سی یہ مے آو ام سی یہ مفہوم سمجھ یہ مفہوم یل نبی رحمت صلی اللہ علیہ وسلم جناتن ہند غذک سوچ انسان ہند غذک سوچن نہ پت کنس رزقس ترایا کان ڈک کنس رزقس پہ ترایا کان اتھ مارا ہرگز نہیں کنس کرا کورپٹ ہرگز نہیں کیوں اسلام چن اس طریقے ہچنا کی بے حدیث پاس یل بھی استنجا کر دیکھو استنجا یل کر تس جائے یل اندر آسس اتن تم وز تس دعا پرن شیطان سدو وسواسو نش بچ کیا دعا پر اللهم انی اعوذ بک من الخبث والخبائث ختم گشتن ان گشت وی کر یہ پر شور کر کلاس مل تم سے یاد تے گسان اللهم انی اعوذ بک من الخبث والخبائث خبیث جنات و نش میل ایسن فی میل ایسن دنوے و نشتے بچن نجات منگا یا رحمان و رحمان خدایا وہ اسلام جیسا ہے اس جائے کے قضاء حاجت چھت کرو اد میں ان تو تی بوان نہیں بکرن نشان دے بوان ایتی ہے نا تیل ان تو جنابو یا صحبس اتس مزا اس سگریٹ دام دیا خور آج پہریا دعا نہ سوچ نہیں کامن سینس اپنا کامن سینس مے ونو یس ام وز تہ آس کھون چون اس مز کشر پہ پینے کا ہی آلہ ہے نا آپ چیز رہے نا چلو کے کترو یہ آس بدل نظام مز یہ آس بدل حالات مز اس کن چھما تراؤن کہ نشت کن چھم تراؤن دو واپس گانڈی ما گئے تہذیب کن تہذیب اور پت کھون چون بھی گچھا وہ اگر ام سند خاطر یہ ام سند لائف ہند اخس یہ ہاتھ گا چاہیے پتہ وچان پبلک ان بیت الخلا من تسان امبار بنیام سگریٹ بٹن تہ پتہ دپا یہ نظام خدا سن یہ کان سائنس ون بہ یت کلس تھی زیادہ زانا نظام خدا وندی یہ جراثیمن ہند غذا ای انسان سن بولو براز نیر لیکن یاد گاؤن سہو ٹرنچ ای برن ڈن جلدی یس ٹرنچس من زیادہ سگریٹ بچ آ کیوں ہم آسن نا ہم جانور جراثیم روز مت تم آ مومت وی یہ طبی کان اور عقل گھس انسان آس چیز مین چنک سہ بیت الخلا بل بھائی دیگر سگریٹ ولس خاطر لامحالہ تھی تشبیہ ون بیس خاطر دود دام ہمس چائے دام ہمس گھس آن سگریٹ دام ٹھیک
لیکن سوال چھ وچھنا یہ اتی تیل کپر کرن دعا فرمو دعا گس پرن دعا گس پرن یل ایک فٹ بیت الخلاص میں کیا دعا اللهم انی اعوذ بک من الخبث والخبائث بے کس کھور گس پرن گویس کھور کس پر بیت پاؤنی کیا کھور میں دو تو اگلی سب سوائی پر میں آئے کریمہ کی ہے وَذَكِّرْ فَإِنَّ ذِكْرَا تَنْفَعُ الْمُؤْمِنِينَ اس یاد ہے یہ آخری جس کرا ان کی ذات میں من چھن پارنس کے اور یہ بیت الخلا من واپس کے تیمی ان کی دعا پارا یہ ترمذی شریف یا مشکات شریف میں جو دعا موجود چھ اس میں چھ مختصر یہ قال غفرانک عن عائشہ قالت كان النبي صلى الله عليه وسلم اذا خرج من الخلاء قال غفرانك ابن ماجه شریف غوال چھ بہترمذی شریف غوال لیکن آسمان سے دعا آسمان ہنا اضاف چھ غفرانك الحمد لله الذي اذهب عن الاذى وافاني یہ کس ٹائم سے یاد گئے کشر پیٹ گئے کرن کشر پیٹ ونو دبا استغفار گس کرن کیا گس کرن گوڈ استغفار بڑ شان چون خدا ہے عقل گشت چلاؤں بے آؤ بیت الخلا میں جائی چما پارن نہ جائی چما پارن ادیائی معصورن خطر چی جواز آتا یہی ون ای بروکن حالت حیل حالت نفاس من حکم ای ون اس مستورات ماوری ایام چاہتا تمن خطر تیس تمس کیا کیا چھوست جائی کیا کیا چھو جائی آدیت مجھ موجود عقل گشت چلاؤں دینیات سمجھ فرمو کیا پہت غفرانتا الحمدللہ اللذی تاریخ تس ذات زلطلہ الحمدللہ تاریخ تس بری طلت اللذی ین اذہبا نکالا مجھ سے نکالا انی مجھ سے الازا تکلیف دیکھتی انداز کری ون بہ انشاءاللہ تفسیر امیت انی الازا و آفانی ین میں جسم میں تکلیف دیکھتی اس کو نبر اور بیدت ان میں اطمینان بس اتی کرو بس انشاءاللہ مختصر نی نئی جمعہ اس پر پاک بو بروکن بے ون بکن دا انشاءاللہ وزوی شروعی آدھا بتا امید کہ انہوں سلسل تشریف نشیت پر امن چو مرہوم والد صرف گمیت مرہوم واریہ بروٹ مطلب امو چو کرمو دعا کھتے جس سے دا دیکھو خبر کیا اوز سے تھو امام چو کہ دے پر آہ بیٹ اوز میں ایک سہلن ممکن کہ میں آسان سہلن ایک سو میں سوال دعا کی کرم تمام خطر کرو دعا یم بیمار تمن کریم رب ذل جلال شفا یم مقروض خدا کرنا قرضن ادا یم بغیر قرض بندن من خصوصا یہ دعا کرن ضروری واللہ دعا گس کرن بار بار یم قرض بندن من بچے کتنے مسلمان سڑ رہے بڑھ رہے ہیں جن کا اب کوئی پرسان حال بھی نہیں رہا ہے افسوس ہے واللہ اس لیے گس دعا کرن دل سے رب تہند فراغ تک آزادی ہند کر گئی بھی اسباب پود ہنگ منگ کرم قد بندن من آز کر رہی آتا اور یہ مرحوم آسن گمت یہ خدا سوال گمت تمہ سارے کر اللہ تعالیٰ لر لر مغفرت لر لر کرنک اعلیٰ علی بیت کرو دعا انشاءاللہ فی الحال پرو نماز واخر دعوانا